اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، ترٛیٚیِمہِ ہِنٛد یُس کلاس چھُ اَسہِ تھٲڈ، اِہِنٛدِس اُردوَس منٛز چھُ اکھ لیسن یَتھ ناو چھُ حضرت علی رضی اللہ تعالیٰ عنہ۔ یہِ چھُ پیج نمبر 53یَس پٮ۪ٹھ، پیج نمبر 53یَس پٮ۪ٹھ۔ کَتَس چھِ؟ 53یَس پٮ۪ٹھ۔ تہٕ حضرت علی رضی اللہ تعالیٰ عنہ یُس اوس، یہِ اوس اکھ سون خلیفہ۔ خلیفہ چھِ وَنان اِسلٲمی بادشاہَس۔ کَس چھِ وَنان؟ اِسلٲمی بادشاہ گوٚو سُہ، یُس اِسلامَس منٛز حضرت محمد صلی اللہ علیہ وسلمَس پتہٕ جانشیٖن اوس۔ گۄڈٕنیتھ چھِ اَسہِ خلیفہ، خلیفہ گوٚو جانشیٖن۔ کیٛاہ گوٚو؟ جانشیٖن، نبوتُک جانشیٖن، نبی صلی اللہ علیہ وسلم کا جانشیٖن۔ تہٕ نبوت گٔے رسالت، یَتھ منٛز پیغمبری، یَتھ منٛز حضرت محمد صلی اللہ علیہ وسلم اوس رسالت یۄس ٲس حوالہٕ آمٕژ کرنہٕ، پیغمبری ٲس حوالہٕ آمٕژ کرنہٕ۔ تہٕ پتہٕ چھُ رسوٗل، رسوٗل تہِ گوٚو رسوٗل، یُس پیغام ہٮ۪تھ یی پروردگار سُنٛد۔ مُتقی گوٚو پرہیزگار، تہٕ شُجاع گوٚو بہادُر۔ کیٛاہ گوٚو؟ بہادُر۔ پتہٕ وٕچھِو گوٚبرا، یُس یہِ حضرت علی رضی اللہ تعالیٰ عنہ چھُ، سون خلیفہ چہارم، أمۍ سُنٛد یُس ناو اوس، أمِس اوس ناو علی رضی اللہ تعالیٰ عنہ۔ کیٛاہ اوس ناو؟ علی رضی اللہ تعالیٰ۔ أمِس سُنٛد لقب اوس حیدر۔ کیٛاہ اوس أمِس لقب؟ حیدر۔ مٲلِس اوسُس ناو ابو طالب۔ والد کا نام ابو۔ ماں کا نام گوٚو، ماجہِ ہُنٛد ناو اوسُس فاطمہ بنت اسد۔ أمۍ سٕنٛز ماجہِ اوس ناو فاطمہ بنت۔ خلافتس منٛز ییٚلہِ وٕچھو أسۍ، اِسلٲمی خلیفہٕ ٲسۍ ژور۔ کٔژ ٲسۍ؟ ژور۔ گۄڈٕنیتھٕے اوس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ دوٚیِم اوس حضرت عمر رضی اللہ تعالیٰ۔ ترٛیٚیِم اوس حضرت عثمان رضی اللہ تعالیٰ عنہ۔ تہٕ ژوٗرِم اوس حضرت علی رضی اللہ تعالیٰ عنہ۔ یُس حضرت علی رضی اللہ تعالیٰ عنہ اوس، یہِ اوس ابو طالب سُنٛد نیٚچوٗ۔ کٔمۍ سُنٛد اوس؟ ابو طالب سُنٛد نیٚچوٗ۔ تہٕ یُس سون نبی، سٲنِس نبیَس کیٛاہ چھُ ناو؟ حضرت محمد صلی اللہ علیہ وسلم۔ حضرت محمد صلی اللہ علیہ وسلمس اوس حضرت علی رضی اللہ تعالیٰ عنہ پِتٕر بوے۔ کیٛاہ اوسُس؟ پِتٕر بوے۔ شاباش۔ وٕچھِو ییٚتَس۔ آپ کا نام علی اور لقب حیدر تھا۔ دَپان یُس حضرت علی رضی اللہ تعالیٰ عنہ اوس، بیٹا، أمۍ سُنٛد ناو اوس علی۔ کیٛاہ اوسُس ناو؟ علی رضی اللہ تعالیٰ عنہ۔ لقب اوسُس حیدر۔ آپ رضی اللہ تعالیٰ ہمارے پیارے نبی صلی اللہ علیہ وسلم کے محترم چچا ابو طالب کے فرزند تھے۔ یہِ اوس حضرت محمد صلی اللہ علیہ وسلم سٕنٛدِس ٹٲٹھِس تہٕ شفیق پِترٕ سُنٛد نیٚچوٗ، ییٚمِس ناو اوس ابو طالب۔ بیٹا، ییٚمہِ ساتہٕ حضرت محمد صلی اللہ علیہ وسلم بحیثیت پیغمبر آو سوزنہٕ لوٗکن کُن، کوٚت آو سوزنہٕ؟ لوٗکن کُن آو پیغمبر بنٲوِتھ سوزنہٕ، یَتھ اُمتس کُن آو پیغمبر بنٲوِتھ سوزنہٕ۔ أمۍ سٕنٛدۍ یِم پِتٕر ٲسۍ، یِمو ستووُکھ واریاہ زیادٕ حضرت محمد صلی اللہ علیہ۔ مگر یُس أمۍ سُنٛد یہِ پِتٕر، أمِس ناو اوس ابو طالب، یہِ اوس أمِس رفیٖق تہٕ شفیٖق۔ کیٛاہ اوسُس؟ رفیٖق تہٕ شفیٖق۔ یہِ اوس نہٕ أمِس دِوان زرٮ۪ر واتناونہٕ کینٛہہ، کیٛازِ حضرت محمد صلی اللہ علیہ وسلمس اوس پننہِ زٮ۪نہٕ برونٛٹھے تٔمۍ سُنٛد مول وفات گوٚمُت۔ حضرت محمد صلی اللہ علیہ وسلم سُنٛد مول اوس حضرت محمد صلی اللہ علیہ وسلم زٮ۪نہٕ برونٛٹھے وفات سپدیومُت، ییٚمہِ دُنیا پٮ۪ٹھ درٛامُت۔ پتہٕ ییٚلہِ یہِ 6 رٮ۪تن ہُنٛد اوس غٲلباً، تَمہِ وقتہٕ گُزرے أمۍ سٕنٛز مٲج تہِ۔ پتہٕ روٚچھ یہِ بٕڈببن۔ کٔمۍ روٚچھ؟ بٕڈبب۔ ییٚلہِ کمٕے وٲنٛسہِ ہُنٛد اوس یہِ، گُزریٛاو بٕڈبب تہِ۔ پتہٕ روٚچھ یہِ کٔمۍ؟ پنٕنۍ پِترن، ییٚمِس ناو اوس ابو طالب۔ ابو طالبن ہیٚچھنوو پانس سۭتۍ کٲم کرُن، پانس سۭتۍ وۄتھُن، بِہُن، پکُن۔ پتہٕ ییٚلہِ یہِ پیغمبر بٔنِتھ اوس، تہٕ یوٚتام ابو طالب زِندٕ اوس، أمِس اوس نہٕ کٕہٕنۍ تہِ کٲفِر نۄقصان ہٮ۪کان واتنٲوِتھ۔ پتہٕ ییٚلہِ ابو طالب تہِ موٗد، تہٕ تَمہِ پتہٕ واتنوو تٔمِس واریاہ نۄقصان، واریاہ نۄقصان کیٛاہ، واریاہ اِزا ٲسۍ أمِس کٕم واتناوان؟ کٲفِر۔ کٕم ٲسۍ واتناوان؟ کٲفِر ٲسۍ واریاہ یہِ اِزا واتناوان۔ آپ کی ماں کا نام فاطمہ بنت اسد تھا۔ دَپان، أمۍ سٕنٛزِ ماجہِ اوس ناو فاطمہ بنت اسد۔ ابو طالب کیٛاہ اوس أمۍ سُنٛد؟ پیٚتر۔ پیٚتر کیٛاہ اوس ناو؟ أمِس حضرت محمد صلی اللہ علیہ وسلم پیٚتر تہٕ حضرت علی رضی اللہ تعالیٰ عنہ اوس یہِ مول۔ اس طرح آپ پیارے رسول کے چچیرے بھائی تھے۔ ییٚلہِ یہِ ابو طالب سُنٛد نیٚچو اوس، کُس؟ حضرت علی رضی اللہ تعالیٰ عنہ۔ ابو طالب اوس حضرت محمد صلی اللہ علیہ وسلم سُنٛد پیٚتر، تیٚلہِ اوس یہِ حضرت علی رضی اللہ تعالیٰ عنہ کُہُنٛد پیٚتر بوے؟ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد پیٚتر بوے۔ سمجھ آو تۄہہِ؟ أمِس اوس ناو علی، حضرت علی رضی اللہ عنہ اوس اصلی ناو علی، لقب اوسُس حیدر، مٲلِس اوس ناو ابو طالب، ماجہِ اوسُس ناو فاطمہ بنت اسد۔ یُس ابو طالب اوس، یہِ اوس سٲنِس ٹٲٹھِس نبی سُنٛد پیٚتر۔ کیٛاہ اوس؟ تہٕ ییٚلہِ أمِس پیٚتر اوس، تیٚلہِ اوس حضرت علی رضی اللہ تعالیٰ عنہ سٲنِس ٹٲٹھِس نبیَس کیٛاہ؟ پیٚتر بوے۔ شاباش۔ آپ رضی اللہ تعالیٰ عنہ کی عمر اس وقت 8-10 سال کی تھی، جب پیارے نبی صلی اللہ علیہ وسلم نے اعلان نبوت کی۔ دَپان، ییٚمہِ وقتہٕ حضرت محمد صلی اللہ علیہ وسلمس نبوت آیہِ عطا کرنہٕ، ییٚلہِ سُہ بحیثیت پیغمبر آو سوزنہٕ اُمتس کُن، تَمہِ وقتہٕ اوس حضرت علی رضی اللہ تعالیٰ عنہ 8 یا 10 وُہُر۔ کوٗتاہ اوس؟ 8 وُہُر یا 10 وُہُر۔ شاباش۔ خدیجۃ الکبریٰ، جب پیارے نبی صلی اللہ علیہ وسلم نے اعلان نبوت کیا، خدیجۃ الکبریٰ کے بعد مومنین اور مسلمین میں آپ رضی اللہ تعالیٰ عنہ کا نام آتا ہے۔ دَپان، ییٚمہِ وقتہٕ نبوتُک اعلان کوٚر محمد صلی اللہ علیہ وسلمن، تَمہِ وقتہٕ اوس گۄڈٕنِچ خاتوٗن حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، یُس سٲنۍ امہات المومنین چھِ، یُس سٲنۍ مٲج چھےٚ، دَپان، سۄ نہٕ کینٛہہ، سۄ ٲس حضرت محمد صلی اللہ علیہ وسلم سٕنٛز خانٛداری تَمہِ وقتہٕ۔ کیٛاہ ٲس؟ تٔمۍ اوٚن گۄڈٕنٮ۪تھ ایٖمان۔ کیٛاہ اوٚنُن؟ ییٚلہِ تٔمۍ سٕنٛدِ خانٛدارن نبوتُک اعلان کوٚر، گۄڈٕنٮ۪تھ کٔمۍ اوٚن ایٖمان؟ خدیجۃ الکبریٰ۔ کٔمۍ؟ حضرت خدیجہ رضی اللہ تعالیٰ عنہا۔ دَپان، تَمہِ پتہٕ چھُ کُہُنٛد ناو یِوان؟ حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد۔ تٔمۍ اوٚن تَمہِ پتہٕ ایٖمان۔ پیارے نبی صلی اللہ علیہ وسلم کو بے حد پیار کرتے تھے۔ یُس حضرت علی رضی اللہ تعالیٰ عنہ اوس، یہِ اوس واریاہ پسنٛد تھاوان، أمِس اوس واریاہ ٹوٹھ، یہِ اوس واریاہ محبت کران۔ کٔمِس سۭتۍ؟ حضرت محمد صلی اللہ علیہ وسلمس سۭتۍ۔ پیارے نبی صلی اللہ علیہ وسلم آپ کو بے حد متاثر کرتے تھے۔ حضرت محمد صلی اللہ علیہ وسلم سٕنٛدِ سۭتۍ اوس حضرت علی واریاہ زیادٕ متاثر سپدان۔ حضرت علی رضی اللہ عنہ کی تربیت آپ کے ہی ہاتھوں ہوئی۔ دَپان، حضرت محمد صلی اللہ علیہ وسلم سٕنٛدِ اَتھو، حضرت محمد صلی اللہ علیہ وسلم سٕنٛدِ کَتھو سۭتۍ گوٚو أمِس تربیت۔ کٔمِس؟ حضرت علی رضی اللہ تعالیٰ عنہ۔ آپ ہر وقت دین اسلام کی خاطر قربانی دینے میں پیش پیش رہتے تھے۔ یہِ اوس ہمیشہِ پیش پیش روزان۔ کَمہِ خٲطرٕ؟ دین اسلام کہِ خٲطرٕ۔ اَمہِ کِس محنتس، اَمہِ کِس دعوتس، اَمہِ کِس باقین چیٖزن منٛز اوس یہِ پیش پیش روزان۔ آپ رضی اللہ تعالیٰ عنہ کی بہادری اور طاقت کی شہرت چاروں طرف تھی۔ یہِ اوس یوٗتاہ طاقتور، یہِ اوس یوٗتاہ بہادر کہِ أمۍ سٕنٛز شہرت اوس جایہِ جایہِ۔ آپ رضی اللہ تعالیٰ عنہ حضرت عثمان کی شہادت کے بعد مسلمانوں کے چوتھے خلیفہ مقرر ہوئے۔ ییٚلہِ حضرت عثمان رضی اللہ تعالیٰ عنہ شہیٖد آے کرنہٕ، تَمہِ پتہٕ بنیٛاے حضرت علی رضی اللہ تعالیٰ عنہ کٔژِم خلیفہٕ؟ ژوٗرِم خلیفہٕ۔ وۄنۍ گوٚو، تُہۍ تھٲیِو یِم چیٖز یاد۔ حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد ناو اوس علی۔ کیٛاہ اوس ناو؟ علی رضی اللہ تعالیٰ عنہ۔ مٲلِس اوسُس ناو حیدر۔ أمِس حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد ناو اوس علی، لقب اوسُس حیدر، مٲلِس اوسُس ناو ابو طالب، ماجہِ اوسُس ناو فاطمہ بنت اسد۔ یہِ اوس خلافتس منٛز ژوٗرِم نمبر۔ تہٕ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس گٔیاو یہِ پِتر بوے۔ یہِ اوس بڑٕ بہادُر، اسلامُک جانباز اکھ سپاہی اکھ، اکھ جانباز سٲتھی اکھ حضرت محمد صلی اللہ علیہ وسلم، ییٚمہِ سُنٛد طاقتُک تہٕ بہادُری ہُنٛد شہرت پرٛٮ۪تھ جایہِ ٲس۔ ییٚلہِ حضرت عثمان رضی اللہ تعالیٰ عنہ شہیٖد آے کرنہٕ، تَمہِ پتہٕ بنیٛاو حضرت علی رضی اللہ تعالیٰ عنہ کٔژِم خلیٖفہٕ؟ ژوٗرِم خلیٖفہٕ۔ کُہُنٛد خلیٖفہٕ؟ ژوٗرِم خلیٖفہٕ، مُسلمانن ہُنٛد ژوٗرِم خلیٖفہٕ۔ گوٚبُر، اَتہِ پٮ۪ٹھ پَرو برٛونٛہہ کُن اِنشاء اللہ صُبحٕکِس کلاسَس منٛز۔ السلام علیکم۔